السلام علیکم ورحمۃ اللہ۔ اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین، والصلاة والسلام علی اشرف الانبیاء والمرسلین، ابی القاسم مصطفیٰ محمد وآلہ الطیبین الطاہرین المعصومین المظلومین، سیما علی بقیة اللہ فی الارضین، ولعنة الدائم علی اعدائہم اجمعین من الآن الی قیام یوم الدین۔ رب اشرح لی صدری ویسر لی امری واحلل عقدة من لسانی یفقہوا قولی۔ آز 9 ذی الحج، یتھ روزِ عرفہ چھِ أسۍ ونان۔ یہِ عظیٖم اکھ دۄہ، خصوٗصاً مُخلص بنٛدن خٲطرٕ یا عموٗماً تمام اِنسٲنیت خٲطرٕ۔ اتھ چھِ پنٕنۍ اکھ فضیٖلت، اتھ چھِ پنٕنۍ اکھ اہمیت۔ گرچہ کہِ روزِ عرفہ یُس چھُ، یہِ چھُ مخصوٗص حاجن خٲطرٕ، کہِ حٲج ییٚمہِ ساتہٕ حجس گژھن، تِم چھِ عرفاتس منٛز یہِ دۄہ مناوان۔ اما چوٗنٛکہِ یِمن نہٕ سعادت گژھِ، یِمن نہٕ استطاعت آسہِ خۄداے سٕنٛدِس گرس طواف کرنس یا مُختٔلِف قٕسمٕکۍ عُذر آسن، تِہنٛدِ خٲطرٕ چھُ یہِ دۄہ پننٮ۪ن پننٮ۪ن علاقن منٛز، پننٮ۪ن پننٮ۪ن شہرن منٛز، پننٮ۪ن پننٮ۪ن گامن منٛز مناونُک تہِ تاکیٖد آمُت کرنہٕ۔ یتھ دۄہس پٮ۪ٹھ چھِ زٕ ترٛےٚ نُقاط یِم پزن عرض کرٕنۍ تُہنٛدِس خدمتس منٛز۔ کینٛہہ چھِ تِم چیٖز کہِ یِم اَسہِ زانٕنۍ پزن، کینٛہہ چھِ اَسہِ تِم چیٖز یِم اَسہِ عملاً انجام دِنۍ۔ یِم عرٲیض پنٕنۍ کرٕ بہٕ یِتھ کٔنۍ شروٗع۔ عرفہ یعنی شناخت، دۄہ سُہ ییٚمہِ دۄہ پرزناونہٕ چھُ۔ یہِ عرفہٕ ییٚلہِ یِوان چھُ، اَکہِ طرفہٕ چھُ اکھ صدا آسان، وللہ علی الناس حج البیت۔ یہِ چھُ ییٚمیُک ذِکِر بارہا تُہنٛدِس خدمتس منٛز کٔر کہِ حاجن چھُ یِوان صدا دِنہٕ، لُکن چھُ یِوان صدا دِنہٕ کہِ حج أنِو بجا، ییٚمِس تہِ استطاعت تَمِچ آسہِ۔ دوٚیِم، چوٗنٛکہِ روزِ عرفہ چھُ روزِ دُعا، روزِ تضرع زٲری، روزِ سُہ دۄہ ییٚمہِ دۄہ أسۍ خۄداے سٕنٛدِس بارگاہَس منٛز بعنوانِ فقیٖر، بعنوانِ گدا، بعنوانِ سالک گژھان چھِ۔ اَپٲرۍ تہِ چھُ اکھ اُمید بخش اکھ آلوا گژھان کہِ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ۔ یہِ اُمید دۄشوٕیو سایڈو، یعنی خۄداوندِ مُتعال یُس سون مقصد چھُ، یُس سون ہدف چھُ، سون مہربان خالق چھُ، اَسہِ بنٛدن چھُ سُہ آلو کران۔ یِتھ کٔنۍ گۄڈٕنٮ۪تھ عرض کوٚرُم کہِ عرفات، تَتھ جایہِ منٛز سَمُن، تَتھ عظیٖم وادی منٛز بِہُن، پتہٕ خۄدایَس سۭتۍ باقین مؤمنن سۭتۍ مِلِتھ دُعا کرُن، آہُزٲری کرٕنۍ۔ اَمیُک مَزٕ کیٛاہ چھُ، اَمِچ حقیٖقت کیٛاہ چھُ، اَمیُک لطف کیٛاہ چھُ، یہِ ہٮ۪کن تِم ؤنِتھ یِمو درک کوٚر عرفات، یِمو درک کوٚر عرفہ، عرفاتس منٛز، یِمن خۄدایَن توفیٖق دیُت خانہ خۄدایَس طواف کرنُک، یہِ ہٮ۪کن تِم ؤنِتھ۔ البتہ یِم اَسہِ یِم نہٕ اَتھ جایہِ ہیٚکہِ وٲتِتھ، اَسہِ کیُتھ چھُ یہِ دۄہ بعنوانِ دُعا، یَتھ منٛز یہِ دوٚیِم یُس یہِ آیہِ شریٖفہ چھِ، سورہ بقرٕچ 186 آیہِ، وَإِذَا سَأَلَكَ عِبَادِي، ییٚمہِ ساتہٕ ژےٚ پرٛژھنَے میٛٲنۍ بنٛدٕ کہِ سوال کرنَے، میٛٲنِس مُتعلِق کرنَے سوال، تہٕ فَإِنِّي قَرِيبٌ، بہٕ چھُس تۄہہِ نزدیٖک۔ بنٛدن ڈایریکٹلی وَنان، بہٕ چھُس تۄہہِ نزدیٖک۔ أُجِيبُ دَعْوَةَ الدَّاعِ، یُس مےٚ ژھانٛڈِ، تٔمِس چھُسن دعوتس اجتبا کران، دعوتس جواب دِوان۔ ییٚمہِ ساتہٕ تہِ مےٚ ژھانٛڈن۔ أجيب دعوة الداع إذا دعان فليستجيبوا۔ یِتھ کٔنۍ ہٮ۪کو أسۍ اکھ پنٕنۍ پٲٹھۍ اکھ تعریٖف کٔرِتھ کہِ یہِ اِنسان یُس خۄدایَس نِش دوٗر چھُ گوٚمُت، یہِ اِنسان یُس خۄدایہِ سٕنٛدِ وَتہِ مُنحرف چھُ گوٚمُت، یِمو مٲدیات کِس یَتھ ماحولَس منٛز ہٮ۪نہٕ چھُ آمُت، تہٕ رِشتہٕ یُس خۄدایَس سۭتۍ ژھیوٚنمُت چھُ أمِس، تہٕ مُختٔلِف قٕسمٕچَن مُصیٖبتَن منٛز، مُختٔلِف قٕسمٕچَن بَلایَن منٛز چھُ گِرفتار گوٚمُت، أمِس چھُ اَکھ دۄہ یِوان، ییٚمہِ دۄہ خۄدا چھُ أمِس ژھانٛڈان کہِ میٛانہِ بنٛدٕ، ژٕ یہِ۔ یہِ چھُ اَکھ خاص دۄہ۔ وَلو چھُ مکانَس پٮ۪ٹھ کَرو نہٕ أسۍ کَتھ کینٛہہ، چوٗنٛکہِ مےٚ کوٚر گۄڈٕنٮ۪تھٕے عرض، اگر أسۍ مکانَس پٮ۪ٹھ کَتھ کَرو، گوٚو تِمنٕے یوت چھُ بوزان یِم عرفات گژھان چھِ۔ در حالانکہِ سۄ کَتھ چھَنہٕ کینٛہہ، اَسہِ چھُ رِوایتو سۭتۍ، اَسہِ چھُ ائمہ معصومین چو ارشاداتو سۭتۍ یہِ تَران فِکرِ کہِ یُس یہِ عرفہٕ چھُ، یہِ چھُ اَکھ عظیٖم دۄہ گۄناہ گارَن خٲطرٕ، یہِ چھُ اَکھ عظیٖم دۄہ تِمَن خٲطرٕ یِم خۄدایَس سۭتۍ یَژھَن کَتھ کَرٕنۍ، یہِ چھُ اَکھ عظیٖم دۄہ تِمَن خٲطرٕ یِم یَژھَن پنٛنٮ۪ن گۄنہَن ہُنٛد استغفار کَرُن۔ گوٚو، یِم ییٚتہِ تہِ آسَن، یہِ چھُنہٕ کینٛہہ۔ بہر صوٗرت، یہِ بنٛدٕ یُس گوٚمُت چھُ خۄدایَس نِش دوٗر، یہِ بنٛدٕ یُس خۄداے سٕنٛدِ بارگاہہِ منٛز درٛامُت چھُ، یہِ بنٛدٕ ییٚمۍ رِشتہٕ ژوٚٹمُت چھُ، یہِ بنٛدٕ یُس تِمَن چیٖزَن منٛز مُبتلا گوٚمُت چھُ، یِم نہٕ أمۍ سٕنٛدِس شایانِ شان آسہِ، آز عرفہٕ کہِ دۄہ چھُ أمِس اَکھ موقعہٕ میلان کہِ یہِ پھیرِ واپس خۄدایَس، اَتھ بارگاہہِ منٛز گژھِ تہٕ أمِس خۄدایَس سۭتۍ گژھِ ہم کلام، أمِس خۄدایَس سۭتۍ کَرِ راز و نیاز، أمِس خۄدایہِ سٕنٛدِ بارگاہہِ منٛز تُلہِ پنٛنہِ احتیاجٕکۍ تہٕ محتاج وجوٗدٕکۍ اَتھٕ زٕ تہٕ منٛگہِ أمِس خۄدایَس یِمَن مُشکِلاتَن ہُنٛد حل، یِمَن حاجتَن ہٕنٛز حاجت روٲیی۔ تہٕ یہِ دۄہ یُس چھُ، یہِ چھُ خاص دۄہ بنٛدَس خٲطرٕ۔ یہِ گژھِ أمِس خۄدایَس سٕنٛز شناخت تہِ حٲصِل کَرٕنۍ، سۭتۍ سۭتۍ پَنٕنۍ شناخت تہِ حٲصِل کَرٕنۍ۔ چوٗنٛکہِ اَسہِ چھُ اَکھ مسلہٕ اَکھ یِم وٕنکیٚس یہِ کہِ أسۍ ہٮ۪کو یہِ تہِ کٔرِتھ سوال کہِ أسۍ کیٛازِ کَرو دُعا؟ اَسہِ کیٛاہ چھُ ضوٚرَتھ؟ اَسہِ چھُ سورُے، أسۍ کیٛازِ کَرو دُعا؟ ییٚلہِ کہِ حقیٖقت سٲنۍ بیان چھُ کَران قرآن کہِ أنتم الفقراء، تۄہہِ چھُو نہٕ پَنُن کِہیٖنۍ، تُہۍ چھُو فقیٖرِ مُطلق۔ تہٕ خۄدا چھُ یُس غنی مُطلق چھُ۔ لذا أکِس فقیٖرَس چھُ ہمیشہٕ احتیاج، یہِ چھُ ضروٗرت مند، یہِ چھُ محتاج، أمِس چھُ ضروٗری تٔمِس نِش گژھُن، ییٚمِس نِش أمِس یِم حاجت روا گژھن، ییٚمِس نِش یِم ضروٗریات پوٗرٕ گژھن، ییٚمِس یہِ فقیٖری یۄس أمِس چھِ، ییٚتنَس أمِس پناہ میلہِ، أمِس چھُ توٚت گژھُن۔ خۄداے چھُ غنی الحمید، خۄداے چھُ غنی مطلق۔ تہٕ یہِ أمِس سالکس، أمِس عابدس، أمِس بندس، أمِس فقیٖرس چھُ آز دۄہ میلان کہِ یہِ چھُ گژھان، ییٚلہِ یہِ شناخت پنٕنۍ پٲدٕ چھُ کران، بہٕ چھُس کیٛاہ، ؤری کِس ؤریَس بھٹکیوس اورٕ، پھیوٗرُس، واریاہن دروازن دیُتُم دَکہٕ، واریاہو دۄکھل باب کوٚرُم، واریاہن جاین گوس کہِ مےٚ یۄس ضروٗرت چھِ، یہِ کٔرِو پوٗرٕ۔ ٲخرس میٲنۍ ضروٗرت کٔر نہٕ پوٗرٕ کٲنٛسہِ۔ ٲخرس ووتُس بہٕ ییٚمہِ دۄہ واپس خۄداے سٕنٛدِ بارگاہہِ منٛز۔ امام زین العابدین علیہ الصلوۃ والسلام چھُ روزِ عرفہ، تَمہِ کہِ اکھ رِوایت، خودِ عرفاتس منٛز أکِس فقیٖرس وٕچھان۔ یہِ فقیٖر چھُ عادتاً آسان یِمن حاجن گژھان برونٛٹھ کُن تہٕ پنُن دستہِ گِدٲیی یِمن برونٛٹھ کُن ترٛاوان، "مےٚ کٔرِو مدد، بہٕ چھُس فقیٖر، بہٕ چھُس یہِ۔" امام زین العابدین علیہ الصلوۃ والسلام چھِ أمِس فقیٖرس رٹان، پتہٕ توبیٖخ کران، تنبیہ کران کہِ واے ٲسۍ نَے ژےٚ آز کہِ دۄہ، یعنی روزِ عرفہ، چھُکھ ژٕ یِمن لُکن منٛگان۔ آز چھُ عرفہ، آز چھُ خۄداے سُنٛد دۄہ، آز چھُ سُہ دۄہ کہِ تیٖژاہ چھےٚ رحمت شٲمِلِ حال، تیٖژاہ چھےٚ رحمت وسیع، تیٖژاہ چھےٚ رحمت عموٗمی کہِ اکھ عبارت چھِ یِتھ کٔنۍ کہِ اگر ماجہِ ہٕنٛدِس شِکمس منٛز بچہِ چھُ، سُہ تہِ گژھِ آز یتھ رحمتس منٛز شٲمِل۔ بیٛاکھ عبارت چھِ یہِ کہِ اگر کانٛہہ پہاڑن منٛز، شِکمہِ پہاڑ، مان ژٕ پہاڑ چھُ، اتھ منٛز آسہِ کانٛہہ، خۄداے سٕنٛز رحمت چھِ ییٖژاہ وسیع آز کہِ دۄہ، سُہ گژھِ شٲمِلِ حال۔ ژٕ کیٛازِ چھُکھ لُکن برونٛٹھ کنہِ دستہِ گِدٲیی کران دراز؟ ژٕ کیٛازِ چھُکھ لُکن منٛگان؟ بلکہِ ژٕ کر کٲم، ژٕ گژھ بارگاہِ خۄداوندی منٛز، خۄدایس منٛز۔ آز چھُنہٕ ترٛاوان خۄدا کٲنٛسہِ استجابت دعا وغٲرٕ کینٛہہ۔ چوٗنٛکہِ اَسہِ چھُ ییٚمہِ خٲطرٕ پَنُن پان پَرزٕناوُن، حقیٖقت پَنٕنۍ پَرزٕناوٕنۍ، حقیٖقتِ خۄدا پَرزٕناوٕنۍ، احتیاجات پَنٕنۍ پَرزٕناوٕنۍ۔ أسۍ چھِ مٲدی حِسابہٕ سورُے وٕچھان، أسۍ چھِ مٲدی نظرو وٕچھان۔ أسۍ اگر دُعا کَرو، أسۍ چھِ مٲدی دُعا کَران، أسۍ چھِ تِم دُعا کَران یِمَن ہٕنٛز شانہِ شان اَسہِ چھُ۔ أسۍ چھِ تِم چیٖز خۄدایَس منٛگان ییٚمہِ عظیٖم دۄہ، یِم نہٕ، أسۍ وَنو، یَتھ دۄہَس لایق تہِ منٛگٕنۍ چھِ کِہیٖنۍ، یِم نہٕ أکِس خلیٖفے خۄدایَس منٛگٕنۍ تہِ پَزَن، خاص طور پٮ۪ٹھ ییٚمہِ دۄہ۔ چوٗنٛکہِ اَسہِ چھَنہٕ تیٖژاہ معرفت کینٛہہ، أسۍ چھِنہٕ تیٖتیٛاہ اَمہِ لحاظہٕ علم و معرفت تھاوان تیٖژاہ کینٛہہ کہِ اَسہِ تَرِ فِکرِ کہِ خۄدا یہِ غنی الحمید یُس چھُ، یُس خۄدا فرماوان چھُ، بہٕ چھُس غنی، بہٕ چھُس غنی مطلق، یہِ غنی مطلق گوٚو کیٛاہ؟ بیٛاکھ رِوایت چھِ یۄس اِمامِ باقر یَتھ دۄہَس مُتعلِق علیہ الصلوۃ والسلام کہِ پرٛٮ۪تھ کانٛہہ نیکوکار، بدکار یُس عرفاتَس منٛز توقف کَرِ، آز کَرِ دُعا، خۄداے چھُ تٔمۍ سُنٛد دُعا مُستجاب کَران۔ یُس یہِ نیکوکار چھُ آسان، جان بنٛدٕ چھُ آسان، أمِس چھُ کَران ٲخرت خٲطرٕ دُعا مُستجاب۔ یُس یہِ بدکار چھُ آسان، أمِس چھُ کَران دُنیا۔ چوٗنٛکہِ بدکار یعنی ییٚتنَس ہٮ۪کو أسۍ ؤنِتھ تِم نفر یِمَن مٲدیٲتی نظر چھِ، تِم چھِ منٛگان تہِ تِمَے چیٖز یِم مٲدی یَتھ دُنیاہَس منٛز ضوٚرَتھ چھِ۔ ہُہ نیکوکار چھُ تِم چیٖز منٛگان یِم ہمیشہِ روزَن۔ آز کہِ دۄہ چھِ بقول امام صادق علیہ الصلوۃ والسلام روزِ عرفہٕ چھِ عرفاتس منٛز حٲج جلدی جلدی نٮ۪ماز پران، نٮ۪مازِ پیشن دِگر، تاکہِ تِم روزن فارغ، تِم ہٮ۪کن آرام سان دُعا پٔرِتھ۔ ییٚلہِ کہِ ییٚتہِ أزکِس دۄہ کِس فضیلتس منٛز یا اعمالن منٛز چھُ یہِ کہِ روزِ عرفہٕ گژھِ روزٕ دَرُن۔ اقوالِ ائمہ معصومین علیہم السلام چھِ اتھ پٮ۪ٹھ واریاہ تہٕ ثواب تہِ، حتیٰ کہِ معصوم چھِ فرماوان، یُس یتھ دۄہس روزٕ تھایہِ، مثلِ یہِ کہِ تٔمۍ چھِ تمام دۄہ روزٕ دٔرمٕتۍ، تٔمۍ چھِ تمام، یوٗتاہ روزگار چھُ، یوٗتاہ یتھ دُنیا پکہِ، تیٖتِس کالس چھِنہٕ روزٕ دٔرمٕتۍ۔ مگر اگر یِم روزٕ درنہِ بٲعث بنہِ کہِ أمِس گژھِ ضعف یی أمِس، یہِ ہیٚکہِ نہٕ دُعا پٔرِتھ، یُس مقصد اصلی چھُ ییٚمہِ دۄہُک، یہِ ہیٚکہِ نہٕ دُعا پٔرِتھ، حُکم چھُ یِوان کہِ روزٕ گژھن نہٕ تیٚلہِ درنہِ کینٛہہ، یِم روزٕ گژھن نہٕ تھاونہِ کینٛہہ، دُعاہَس گژھِ اہتمام کرُن۔ حالانکہ وۄنۍ چھُ اَسہِ یہِ مسلہٕ بِلاخرٕ أسۍ کیٛاہ دُعا کرو، أسۍ کیٛاہ منٛگو خۄداوندِ مُتعالس، أسۍ کِتھ کٔنۍ منٛگو، کم چیٖز چھِ تِم یِم منٛگٕنۍ لایق چھِ، کم چیٖز چھِ تِم یِم أسۍ خۄدایس ونو اسہِ نِش تھاو دوٗر۔ یہِ چھُ شناختس پٮ۪ٹھ، یہِ چھُ معرفتس پٮ۪ٹھ۔ تُہۍ وٕچھِو کہِ ییٚمہِ ساتہٕ خۄداوندِ مُتعال لُکن پننِس گرس منٛز بُلاوان چھُ، سُہ چھُ تِمن گرٕ منٛز کڑان، گرٕ منٛز کڑان، پتہٕ چھُ تِمن نِوان، چھلان، چھۄکان، معرفت دِوان، پتہٕ چھُکھ واپس گرس منٛز انان۔ حجُک پروسیس یُس تُہۍ وٕچھِو، یہِ چھُ عجیٖب غریٖب اکھ۔ یہِ چھُ گرس منٛز یِتھ گرٕ منٛز کڑان نٮ۪بر۔ یہِ چھُ تِمن عرفات سوزان، یہِ چھُ تِمن مشعر سوزان، یہِ چھُ تِمن مِنا سوزان۔ تمہِ پتہٕ چھُ تِمن انان واپس پننِس گرس منٛز۔ یہِ عرفاتس منٛز چھُ اکھ پڑاو امہِ حجُک، بلکہِ تعبیٖر چھُ حج الاکبر چھُ عرفات۔ یہِ چھِ اکھ تعبیٖر، یہِ چھِ سُنت ابراہیم و سُنت، یہِ چھِ اَسہِ پالٕنۍ۔ اَمیُک ساروی کھۄتہٕ بوٚڑ کیٛاہ چھُ؟ اَتہِ نَس چھُ أمِس حٲجِس شناخت گژھان، ہم پنٕنۍ، ہم تٔمۍ سٕنٛدۍ، ییٚمۍ سٕنٛدۍ چھُس۔ تہٕ ییٚلہِ یہِ خانہ کعبس وٕچھان چھُ، یہِ چھُ بامعرفت نظر کران، یہِ چھُنہٕ ہنٛگ تہٕ منٛگ آسان آمُت اورٕ کینٛہہ۔ لذا یہِ دۄہ چھُ واریاہ بوٚڑ۔ حالانکہ وۄنۍ یُس أسۍ یہِ معرفت حٲصِل کرو، یُس یہِ اَمیُک أسۍ یہِ باب کھُلاوو، أسۍ یہِ کم ظرف، کم علم، کم فہم، کم شناخت، کم معرفت وٲلۍ شخص چھِ اَتہِ نَس فقیٖر۔ أسۍ ہٮ۪کو نہٕ پننہِ طریٖقہٕ وٕچھِتھ کینٛہہ۔ حالانکہ تعبیٖرات چھِ واریاہ یِوان بعضی تِمن عرفاء کاملن ہٕنٛز کہِ تِم ٲسۍ عرفاتس منٛز سکوٗت کٔرِتھ، یا اکھ عٲرِف گوٚو أکِس اِنسانس برونٛٹھ کنہِ، أکِس جوانس برونٛٹھ کنہِ، دوٚپنس، "آز چھُ روزِ عرفہٕ، لُکھ چھِ خۄدایس دُعا کران، ژٕ کیٛازِ چھُکھ ژھۄپہٕ کٔرِتھ؟" تہٕ تٔمۍ ووٚنُس، "بہٕ چھُس نہٕ ہٮ۪کان زبان کھوٗلِتھ کِہیٖنۍ، بہٕ چھُس نہٕ زبان ہٮ۪کان کھوٗلِتھ کینٛہہ، بہٕ چھُس نہٕ ہٮ۪کان دُعا کٔرِتھ کِہیٖنۍ۔" یہِ چھِ اکھ عام کتھ، یعنی تٔمۍ کوٚر تٔمِس توبیٖخ، دوٚپنس، "آز تہِ ییٚلہِ نہٕ ژٕ دُعا کرکھ، تیٚلہِ کر کرنہٕ؟" یہِ جوان ووٚتھ تٔمِس واپس، دوٚپنس، "مےٚ چھِ اتھٕ، یِمو سۭتۍ چھےٚ معصیت کٔرمٕژ، مےٚ چھِ أچھ، یِمو سۭتۍ چھےٚ معصیت کٔرمٕژ، مےٚ چھِ زبان، یِمو سۭتۍ چھےٚ معصیت کٔرمٕژ۔ بہٕ کیٛاہ ہٮ۪تھ گژھٕ خۄدایس کہِ بہٕ ونہٕ تٔمِس، مےٚ اگر ژےٚ چھُے نہٕ، ژٕ ہٮ۪ککھ گٔژھِتھ۔" درحال کہِ یہِ کتھ أکِس، یُس یہِ نفر اتہِ نس چھُ اوسمُت، ییٚمۍ یہِ ووٚن، یہِ تہِ چھُنہٕ اکھ معموٗلی نفر کینٛہہ، کیٛازِ یہِ کتھ چھِ واریاہ بٔڑ کہِ أکِس آسہِ ییٖژاہ شناخت، ییٖژاہ پہچان کہِ سُہ کرِ گۄڈٕ اقرار، پروردگارا، بہٕ کھُلاوٕ ہا زبان چانہِ بارگاہہِ منٛز، مگر یہِ زبان چھِ سۄ، ییٚمۍ اپُز تہِ ووٚن، ییٚمۍ غیبت تہِ کٔر، ییٚمۍ مُختٔلِف لُکن آزار تہِ واتنوو۔ یہِ زبان، یہِ وسیٖلہٕ چھُنہٕ روٗدمُت تیُتھ یُس ژےٚ سۭتۍ کتھ کرِ۔ یہِ چھِ اکھ واریاہ بٔڑ کتھ۔ تِم اتھٕ تُلہٕ ہا چانہِ بارگاہہِ منٛز تھوٚد، مگر یِمو اتھو چھِ اذیت تہٕ آزار لُکن واتنٲومٕتۍ، چانہِ مخلوٗقن چھِ اذیت تہٕ آزار واتنٲومٕتۍ۔ یِمو اتھو سۭتۍ چھِ معصیت گٔمٕژ۔ بہٕ چھُس منٛدچھان یِم اتھٕ کرٕ بہٕ دراز چانہِ بارگاہہِ منٛز۔ یہِ چھَنہٕ اکھ معموٗلی کتھ کینٛہہ۔ بہٕ تُلہٕ ہا أچھ، ودٕ ہا، تہٕ مگر کمو أچھو؟ یِمو أچھو چھُ نامحرم وٕچھمُت، یِمو أچھو چھُ گۄناہ کٔرمٕتۍ، یِمو أچھو چھُ، یہِ چھِ اکھ بٔڑ کتھ۔ یعنی یہِ نفر یُس یہِ ونان چھُ، یہِ تہِ چھُ کتھ تام منبعس سۭتۍ وصل۔ یعنی یہِ چھُ معرفت کِس اتھ حدس پٮ۪ٹھ ووتمُت، أمِس چھِ پنٕنۍ شناخت کامل گٔمٕژ تہٕ خۄداے سٕنٛز شناخت گٔمٕژ۔ یہِ چھُ وۄنۍ منٛدچھان أمِس خۄدایَس برونٛٹھ کَنہِ۔ ییٚلہِ نہٕ کانٛہہ زانوُنُے، أسۍ چھِ کَلہٕ تھوٚد تُلِتھ پَکان برونٛٹھ کُن۔ ییٚلہِ نہٕ کٲنٛسہِ ہٕنٛز پہچانٕے ٲس، اَسہِ نہ چھُ حیا، نہ چھُ شرم۔ ییٖژاہ کٲنٛسہِ ہٕنٛز معرفت اَسہِ حٲصِل گژھان چھِ زیادٕ زیادٕ، تیوٗتاہ چھُ تٔمۍ سُنٛد حیا، تٔمۍ سُنٛد شرم، تٔمۍ سٕنٛز عظمت چھِ تَران فِکرِ۔ اِنسان چھُ تِتھَے کٔنۍ کَتھ کَران۔ یہِ بنٛدٕ چھُ اَمہِ بنٛدگی ہٕنٛدِس اَتھ اوجَس پٮ۪ٹھ ووتمُت کہِ أمِس چھِ پَتہ کہِ خۄداوندِ مُتعال کیٛاہ اوس مےٚ نِش یَژھان، خۄدایَن کَم اَمر کٔرۍ مےٚ، مےٚ کیٛاہ کوٚر نہٕ، تِم اَمر بجا، تِم اَمر أنِم نہٕ بجا، لہذا بہٕ کِتھ کٔنۍ یَتھ عرفاتَس منٛز، جاے سۄ ییٚتنَس خۄدا نظرِ رحمت پَنٕنۍ کَران چھُ، ییٚتنَس صُبح پٮ۪ٹھ شام تام سارنٕے بخشان چھُ، یہِ جاے یۄس فقط مخصوٗص چھِ بنٛدَس تہٕ خۄدایَس خٲطرٕ، کہِ بنٛدٕ کَرِ خۄدایَس سۭتۍ کَتھ، یہِ بنٛدٕ چھُنہٕ ہٮ۪کان کَتھ کٔرِتھ، یہِ کیٛازِ؟ أمِس چھِ شناخت۔ یِم چھِ واریاہ کَم یِتھۍ۔ حالانکہ اَسہِ چھُ الحمدللہ یہِ اِسلامَن اَکھ خوٗبی اَتھ دِژمٕژ کہِ اَسہِ چھِ تٔمۍ وَتہٕ ہایمَژٕ کہِ اَتھ چھُنہٕ شَکٕے کانٛہہ کہِ تُہۍ یوٗتاہ یَتھ مٲدیاتَس منٛز غرق گٔژھِو، تیوٗتاہ گٔژھِو تُہۍ خۄدایَس نِش دوٗر۔ مگر اَسہِ چھِ انبیاء، خصوٗصاً پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدیو زبانِ مبارکہٕ تِم احادیث درٛامٕتۍ، یِم اَسہِ اُمیدوار کران چھِ۔ مثلاً، پیغمبر صلی اللہ علیہ وسلم چھُ اُمیدوار کران گۄناہ گارن ییٚمہِ روزِ عرفہٕ، کہِ فرماوان چھُ، خۄداوندِ مُتعال چھُ یَتھ دۄہس منٛز ساسن ساسن بنٛدن بخشان، تِمن چھُ از نارِ جہنم آزاد کران۔ یہِ چھُ خاص دۄہ۔ یِتھَے کٔنۍ چھِ باقین، امام صادق علیہ الصلوۃ والسلام، امام باقر علیہ السلام، تقریباً عبارت مختلف، یِم وَتھ اَسہِ ہاوان کہِ یہِ دۄہ مہٕ دِیِو اَتھٕ کینٛہہ۔ وۄنۍ چھُ مسلہٕ اَکھ چیٖز کہِ آیا أسۍ یُس کلام اَمہِ دۄہ کَرو، یہِ چھا قٲبلِ قبوٗل؟ یُس أسۍ کلام پانہٕ کَرو خۄداوندِ مُتعالَس سۭتۍ، خۄدا کَریا یہِ قبوٗل؟ یا یہِ کلام وۄنۍ زَن میوٗل اَسہِ موقعہٕ، سٲنۍ شناخت چھِ کم، سٲنۍ معرفت چھِ کم، مگر یہِ موقعہٕ میوٗل، آیا أسۍ تَگیا خۄدایَس سۭتۍ کلام کَرُن؟ یہِ چھُ اَکھ بوٚڑ مسلہٕ۔ الحمدللہ، مذہبِ تشیع یُس چھُ، یہِ چھُ اَکھ غنی تریٖن مذہب۔ اَتھ منٛز چھِ تمام تِم چیٖز، یِم أکِس اِنسانَس ضروٗرت چھِ خۄدایَس سۭتۍ رِشتہٕ واپس جوڑنس، خۄداے سُنٛد قُرب حٲصِل کرنس۔ یِم چھِ، یِم ائمہ اطہار علیہم السلام چھِ، یِم چھِ اَسہِ وِزِ وِزِ اَسہِ یہِ فِکرِ تارناوان کہِ یِم مخصوٗص دۄہ تۄہہِ چھُو یا عموٗمی دۄہ چھُ، تُہُنٛد رٲبطہٕ گژھِ خۄدایَس سۭتۍ روزُن۔ تُہۍ گٔژھِو نہٕ خۄداے سٕنٛدِ بارگاہہِ منٛز آسٕنۍ نٮ۪بر کینٛہہ۔ لہذا آز یہِ عرفہٕ یُس چھُ، اَسہِ چھُ اِمام یِوان برونٛٹھ کَنہِ، چوٗنٛکہِ اِمامَس چھِ کٲمٕے یِہوٚے، سُہ چھُ لُکَن ہدایت کران۔ آز خۄدایَن کوٚر اعلان کہِ میٛانیو بنٛدو سٔمِو، روزِ عرفہٕ سٔمِو، مٔنٛگِو۔ اِمامَس چھُ وَنُن، أتھۍ کیٛاہ مٔنٛگِو، کِتھ کٔنۍ مٔنٛگِو، کم کم چیٖز ؤنِوس اَسہِ منٛز تھاو، کم کم چیٖز ؤنِوس اَسہِ منٛز کر دوٗر، تہٕ دُعاوُک آداب کیٛاہ چھِ، یِم چھِ أکِس اِمامَس فِکرِ تارٕنۍ۔ تہٕ روزِ عرفہٕ چھُ نیران سید الشہداء امام حسین علیہ الصلوۃ والسلام أتھۍ عرفاتَس منٛز خیمہٕ ترٲیِتھ پننٮ۪ن کینٛژن اصحابن تہٕ اہلِ بیتن سان دامنِ کوہس، کوہ کِس دامنس منٛز چھِ تتنس قبلس کُن بُتھ کران، دستایہِ مُبارک چھُ تُلان تہٕ اکھ طولٲنی اکھ دُعا چھُ پران۔ سُہ دُعا یُس نوادرو منٛز چھُ حقیٖقتاً، ییٚلہِ یِمن معرفت آسہِ، یِم تمیُک علم آسہِ، ییٚلہِ تِم دُعا چھِ پران، تِم چھِ تمہِ دُعا منٛز عجیٖب غریٖب مطٲلب اَسہِ وَنان کہِ ییٚلہِ عام اِنسان بوزان چھُ، تٔمِس تہِ چھُ تَران فِکرِ، اگر بہٕ یہِ دُعا پَرٕ تہٕ باتوجہ پَرٕ، بہٕ چھُس تِم کَتھٕ کَران یِم خۄدا بوزان چھُ۔ لسانِ حسین چھُ علیہ السلام، مگر أسۍ چھِ یہِ زبان استعمال کٔرِتھ خۄدایَس برونٛٹھ کَنہِ گژھان۔ یَتھ یُس یہِ مشہوٗر چھُ دعایہِ عرفہ امام حسین علیہ السلام۔ یہِ دعا چھُ بہتریٖن ییٚمہِ دۄہ خٲطرٕ، چوٗنٛکہِ اعمالو منٛز چھُ اکھ عمل کہِ تُہۍ کٔرِو آز دۄہس دعا تہٕ تتھ منٛز کٔرِو دعایہِ عرفہ، پٔرِو سید شہداء سُنٛد یا زیارت امام حسین۔ یُس یہِ دعا چھُ، خۄدا دِیِن توفیٖق عطا، یہِ چھُ، کینٛہہ چیٖز چھِ حقیٖقتاً تتھ منٛز گژھِ سعی انسان چھُ ضروٗری، سعی کرِ انسان، یہِ چھُ ضروٗری، مگر خۄداے تہِ گژھِ پتہٕ توفیٖق دیُن۔ یہِ دعا چھُ بہتریٖن مطٲلب ہٮ۪تھ۔ یہِ دعا چھُ آدابِ دعا اَسہِ ہیٚچھناوان۔ دعا چھُ شروٗع گژھان از حمد و ثنایہِ خداوند متعال۔ دعاہس منٛز چھُ یِوان کہِ پروردگارن کمہِ چیٖزٕ نِش بنووُس بہٕ۔ یہِ چھُ امام حسین علیہ الصلوۃ والسلام، انسانِ کامل، عارفِ کامل، پننِس معبوٗدِ حقیٖقیَس سۭتۍ راز و نیاز کران، دعا کران، کتھ کران۔ پتہٕ چھُ یہِ گۄڈٕنیتھ کران کہِ خۄداے کیٛاہ چھُ، خۄداے کُس چھُ، کٔمِس چھُس حمد کران۔ اَمہِ پتہٕ چھُ مُختٔلِف، پننِس نفسس بہٕ کیٛاہ بنوونس، خۄدایس تہٕ بنٛدس منٛز کُس ارتباط چھُ، تہٕ أمۍ بنٛدن کۄس کۄس معصیت کٔر، خۄدایس کِتھ کٔنۍ کرو آہُزٲری، یِم معصیت کِتھ کٔنۍ بخشہِ۔ اکھ فقرٕ چھُ اتھ دُعاہس منٛز کہِ امام حسین علیہ الصلوۃ والسلام چھُ فرمان، "اللہم اجعلنی اخشاک کأنی اراک"، پروردگارا، مےٚ تھاو تیُتھ تھاو مےٚ خشیت۔ خشیت چھُ یِوان کہِ بعضی چھِ اتھ کران، بہٕ گوٚژھُس ژےٚ کھوژُن، یعنی خوفس منٛز تھاو مےٚ تیُتھ کہِ زن چھُس بہٕ ژےٚ وٕچھان۔ یعنی ہمیشہِ، ہمیشہِ ییٖتِس کالس بہٕ یتھ دُنیاہس منٛز چھُ، بہٕ گژھٕ روزُن تیُتھ زن چھُکھ مےٚ ژٕ برونٛٹھ کنہِ، غیب چھُس نہٕ کینٛہہ۔ یعنی مےٚ گژھِ نہٕ وَنُن کہِ خبر خۄدا وٕچھا نہ کینٛہہ، نہ، بہٕ گژھٕ ہمیشہِ ژےٚ سۭتۍ مُرتبط روزُن، ژٕ گژھکھ مےٚ آسُن زن چھُسَتھ بہٕ ژٕ وٕچھان۔ تہٕ پنُن تقویٰ کر مےٚ، دِ مےٚ پتہٕ، خۄشبخت کر مےٚ، یعنی یُس اکھ بوٚڑ بارٕ دُعا چھُ، خۄشبخت کر مےٚ، پننہِ نافرمٲنی ہُنٛد مہٕ دِم توفیٖق، مہٕ دِم بہٕ گژھٕ نافرمٲنی گژھٕ کرُن۔ اللہم اجعل غنای فی نفسی، پروردگارا، مےٚ دِ بے نیٲزی پننِس ذاتس منٛز، والیقین فی قلبی، بیٚیہِ گژھٮ۪م دِل گژھُن محکم، والاخلاص فی عملی۔ یہِ چھُ امام ائمن ہٕنٛدٮ۪ن دُعاہن منٛز یہِ خلوٗص، خلوٗص، خلوٗص۔ فاطمہ زہرا سلام اللہ علیہا تہِ چھِ اتھ منٛز یہِ فقرٕ کران پننِس اتھ منٛز، دُعاہن منٛز کہِ اخلاص گژھِ آسُن، والنور فی بصری والبصیرۃ فی دینی۔ یِم مُختٔلِف قٕسمٕکۍ حاجات، یِم معنوی حاجات تہٕ بُلند تریٖن حاجات، یِم نہٕ معموٗلی چیٖز نہٕ کینٛہہ۔ یہِ چھُ کٲشِر پٲٹھۍ ییٚلہِ أسۍ وَنان، ییٚمہِ ساتہٕ أسۍ خۄدا رَٹون، تَمہِ ساتہٕ چھُ سورُے۔ وۄنۍ اگر کانٛہہ خۄدایَس نِش بدل کانٛہہ چیٖز ژھانٛڈِ، تَمیُک مطلب گوٚو، سُہ چھُ خۄدایَس وغٲر کینٛہہ چیٖز ژھانٛڈان۔ وۄنۍ ییٚمِس خۄدا یِیہِ، تٔمِس خٲطرٕ چھُ خۄدا کٲفی۔ بیٛاکھ اَکھ، یَتھ منٛز چھُ خۄداے سٕنٛدِس اَتھ حمد و ثنا پتہٕ خۄدا کیٛاہ چھُ اَسہِ سۭتۍ کران؟ امام حسین چھُ فرماوان کہِ پروردگارا، ژےٚ دیُتُتھ مےٚ نعمت دِژتھم، مُختٔلِف قٕسمٕچہِ نعمت دِژتھم، مےٚ کوٚرُے واریاہ کم شُکُر، مگر یہِ کم شُکُر بنیو نہٕ بٲعث کہِ ژےٚ کَرٮ۪تھ مےٚ نعمت کم، ژےٚ تھایَتھ مےٚ نعمت ہمیشہِ جٲری۔ بہٕ اوسُس لۄکُٹ، یا من حفظنی فی صغری، بہٕ اوسُس لۄکُٹ، ژےٚ کوٚرتھس بہٕ، تھوٚوتھس محفوٗظ پرٛٮ۪تھ بلایہِ نِش۔ یا من رزقنی فی کبری، ییٚمہِ ساتہٕ بہٕ بُزرگ گوس، بُڈٕ گوس، تَمہِ ساتہٕ تہِ دیُتُتھ مےٚ ژےٚ رِزق دیُتتھم، پتھر ترٛووتھس نہٕ، کٲنٛسہِ پٮ۪ٹھ ترٛوو نہٕ۔ ییٚمہِ ساتہٕ عُریان اوسُس، ژےٚ ؤلۍ تھم پَلو، وعریانا فکسانی وجائعا فاشبعنی، بۄچھِ ہوٚت اوسُس، ژےٚ دِژٕتھ مےٚ کھٮ۪ن چٮ۪ن، وعطشانا فاروانی وذلیلا فاعزنی وجاہلا فعرفنی، ذلیل اوسُس، عزت دیُتتھم، جٲہِل اوسُس، شناخت دِژتھم، کُنُے زوٚنُے اوسُس، موٗنِس بنیوکھ۔ مُختٔلِف عبارت یِم اَتھ منٛز چھِ۔ حالانکہ اَکھ عبارت چھِ اَتنَس، یۄس حقیٖقتاً اَمہِ دُعاوُک اَکھ اَہَم تریٖن، اگر یہِ اِنسانَس فِکرِ تَرِ تہٕ یِتھ کٔنۍ خۄدایَس برونٛٹھ کَنہِ دُعا کَرِ، چوٗنٛکہِ خۄدایَس چھُ دُعا کَرنہٕ برونٛٹھ چھُ خۄدایَس اقرار کَرُن خۄدایَس برونٛٹھ کَنہِ کہِ بہٕ کیٛاہ چھُس، بہٕ کیٛازِ آس ژےٚ برونٛٹھ کَنہِ، مےٚ چھِ پَتہ چانہِ وغٲرِ بخشَم نہٕ کِہیٖنۍ، پَتہٕ گۄناہ کَم چھِم۔ اَکھ فقرٕ چھُ، یعنی اَکھ فراز اَمہِ دُعاوُک چھُ کہِ امام حسین علیہ السلام چھُ اَتھٕ زٕ تُلان تھوٚد، چشمہٕ چھُ گِریان آسان، پَتہٕ چھُ فرمان، یا مولای انت الذی مننت، میانہِ مولا، ژٕ چھُکھ سُہ ییٚمۍ مےٚ عطا کوٚر، انت الذی انعمت، ژٕ چھُکھ سُہ ییٚمۍ مےٚ نعمت دِژ، انت الذی احسنت، ژٕ چھُکھ سُہ ییٚمۍ نیکی کٔر، انت الذی أجملت، ژٕ چھُکھ سُہ ییٚمۍ خوٗبصوٗرت بنوو، أنت الذي أفضلت۔ یہِ واریاہ بہتریٖن جملات امام حسین علیہ الصلوۃ والسلام، أنت الذي أكملت، أنت الذي رزقت۔ یہِ خۄداے سٕنٛز کٲم، یعنی خۄدایَن کیٛاہ کوٚر پنٛنٮ۪ن بنٛدَن سۭتۍ، رِزق دیُتنَکھ، عزت دیُتنَکھ، نعمت دِژنَکھ، فضیٖلت دِژنَکھ، سورُے کینٛہہ یہِ تِمن ضوٚرتھ اوس تہِ دیُتنَکھ۔ فقیٖر ٲسۍ غنی بنٲیِن، مجبوٗر ٲسۍ با اختیار بنٲیِن، عزت مُختٔلِف قٕسمُک۔ پتہٕ چھُ اَمہِ پتہٕ امام حسین علیہ الصلوۃ والسلام أمِس بنٛدٕ سٕنٛز عکٲسی کران، أمِس گۄناہ گار بنٛدٕ سٕنٛز عکٲسی کران کہِ یہِ گۄناہ گار بنٛدٕ ییٚلہِ در بارگاہِ پروردگار، اَمہِ پتہٕ بہٕ، میانہِ پروردگار، بہٕ کُس چھُس؟ اوٚتام چھُس وَنان، ژٕ کُس چھُکھ؟ وۄنۍ چھُس وَنان، بہٕ کُس چھُس؟ المعترف بذنوبي، یعنی بہٕ چھُس اعتراف کران پننٮ۪ن گۄنہن، فاغفرها لي، پروردگارا، یِم گۄناہ بخشُم۔ أنا الذي أسأت، پروردگارا، بہٕ چھُس سُہ ییٚمۍ گۄناہ کٔر، ییٚمۍ بد کوٚر۔ أنا الذي أخطأت، پروردگارا، بہٕ چھُس سُہ ییٚمۍ خطا کٔر۔ أنا الذي هممت، پروردگارا، بہٕ چھُس سُہ ییٚمۍ قصد کوٚر کُنہِ چیٖزُک۔ أنا الذي جهلت، أنا الذي غفلت، أنا الذي سهوت۔ یعنی أسۍ وَنو یِتھ کٔنۍ کہِ بہٕ چھُس کیٛاہ، بہٕ چھُس برونٛٹھ کَنہِ خۄدایَس ترٛاوان۔ اَمہِ پَتہٕ چھُس وَنان، پروردگارا، وۄنۍ چھُس بہٕ یہِ، ژٕ چھُکھ ہُہ، یُس واریاہ عظیٖم چھُ، غفار الذنوب چھُ، ارحم الراحمین چھُ، بہٕ چھُس ذلیل، بہٕ چھُس حقیٖر، بہٕ چھُس گدا، بہٕ چھُس گۄناہ گار۔ بہٕ چھُس اعتراف کران یہِ تِمن چیٖزن یِم مےٚ کٔرمٕتۍ چھِ، مگر چانہِ وغٲر گوٚژھ کُس؟ تہٕ رٮ۪وایت چھِ یِتھ کٔنۍ، ییٚمہِ ساتہٕ روزِ عرفہ اکھ بندٕ یِتھ کٔنۍ خۄدایس منٛگان چھُ، دُعا منٛگان چھُ، خۄداے چھُ ملٲیکن متوجہ سپدان۔ خۄداوندِ متعال چھُ فرماوان ملٲیکن، میانیو ملٲیکو، چھُو وٕچھان میٲنۍ بندٕ کِتھ کٔنۍ چھِ مےٚ منٛگان؟ مےٚ چھِ شرم گژھان، بندٕ منٛگٮ۪م بہٕ بخشس نہٕ۔ تہٕ یِم مےٚ آز دۄہس منٛگن، یِم آوزٲری کرن، بہٕ چھُس تِمن سارنٕے بخشان، چوٗنٛکہِ تِم آیہِ میٲنِس اتھ منٛز دُعا کرنہٕ۔ تہٕ اکھ ٲخری فراز امیُک، حالانکہ یہِ چھُ دُعا واریاہ بوٚڑ، خۄدا دِنو توفیٖق، اتھ کٔرِو مُطالعہ، پٔرِو، خصوٗصاً وُنہِ چھُ، یہِ چھُ آسان ٲخری دۄہس کِس ٲخری ساعتن منٛز پرُن، تاکہِ ییٚمہِ ساتہٕ غروٗبِ عرفات گژھِ، أسۍ آسو انشاءاللہ تِمن منٛز یِمن خۄدا بخشان چھُ۔ بہٕ چھُ امام حسین علیہ الصلوۃ والسلام فرماوان کہِ ژےٚ دیُتُتھ مےٚ حُکُم، مےٚ کوٚر نہٕ تَتھ حُکمَس، کٔرٕم نہٕ اِجابت کینٛہہ، مےٚ کوٚر گۄناہ، ژےٚ رُکوتھَس بہٕ کُنہِ چیٖزٕ خٲطرٕ، دوٚپتھَم یِم کَر، مےٚ کٔرۍ تِم۔ بہٕ بَنیوس اَکھ بُرٕ اِنسان، وۄنۍ چھُس بہٕ یَژھان عُذر خٲہی کَرٕ۔ بہٕ چھُس یَژھان ژےٚ برونٛٹھ کَنہِ یِم عُذر خٲہی کَرٕ۔ بہٕ یِمہٕ ژےٚ برونٛٹھ کَنہِ، بہٕ وَنَے، مگر وَنہٕ کِتھ کٔنۍ؟ أبالسمع، پروردگارا، بہٕ منٛگا عُذر پننیو کنو امہِ وسیٖلہٕ یِمو، أو ببصري أم بلساني، أچھو سۭتۍ، زبانہِ ہٕنٛدِ امہِ، أم بيدي أم برجلي، پننیو اتھو ہٕنٛدِ وسیٖلہٕ، پننیو کھۄرو ہٕنٛدِ وسیٖلہٕ، بہٕ کُس چیٖز انہٕ ژےٚ برونٛٹھ کنہِ، ییٚمہِ کہِ وسیٖلہٕ بہٕ پنُن یہِ عُذر پیش کرٕ؟ أليس كلها نعمك عندي؟ پروردگارا، یِم سٲری چھِنہ تِم، یِم ژےٚ مےٚ بخشہِ، تِمن ژےٚ نعمت مےٚ دِژٕتھ، اَتھٕ دِتۍتھَم، کھۄر دِتۍتھَم، أچھ دِژتھَم، کَن دِتۍتھَم، مگر یِمو ساروِیو سۭتۍ کٔر مےٚ معصیت۔ یِم فراز، یِم کلمات، یِم چھِ اَسہِ فقط و فقط معصوٗمن ہٕنٛدۍ ذٔریعہٕ میلان۔ تہٕ یہِ چوٗنٛکہِ یہِ رٮ۪تھ یُس پکان چھُ برونٛٹھ کُن، یہِ چھُ ولایتُک رٮ۪تھ، اَمہِ پتہٕ چھُ محرم یِنہٕ وول، یہِ چھُ امام حسینُن رٮ۪تھ۔ یہِ دۄہ عرفہٕ تہٕ دعایہِ عرفہٕ، یہِ چھُ مُقدِمہٕ محرمُک، یعنی ییٚمِس حقیٖقتاً محرمس منٛز عزاداری ابا عبداللہ الحسین علیہ الصلوۃ والسلام آسہِ کرٕنۍ، ییٚمِس دِل دَزِ درد بوزنہٕ سۭتۍ، ییٚمِس دِل دَزِ مُصیٖبت سید الشہداء سٕنٛدۍ بوزنہٕ سۭتۍ، یہِ دِل دَزُن گژھِ آسُن معرفتس پٮ۪ٹھ۔ تہٕ معرفت حسین چھُ دعایہِ عرفہٕ، معرفت سید الشہداء علیہ الصلوۃ والسلام چھُ دعایہِ عرفہٕ۔ شخصیت امام حسین چھُ تران فکرِ ییٚمہِ ساتہٕ انسان دعایہِ عرفہٕ پران چھُ۔ پتہٕ ییٚلہِ یِتھِس انسان سُنٛد، یِتھِس امام سُنٛد وجوٗد سمجھ یِوان چھُ، پگاہ ییٚلہِ روزِ عاشورہ یُتُے یوت ونان، آز آو شہیٖد کرنہٕ سید الشہداء، انسانس چھُ دِل دزان تمے ساتہٕ۔ یہِ کُس شخصیت، ییٚمۍ اَسہِ وَتھ ہٲو، ییٚمۍ أسۍ وصل کٔرۍ خۄدایس سۭتۍ، ییٚمۍ أسۍ تِم کلام ہیٚچھنٲے یِم أسۍ خۄدایس سۭتۍ کرو، أمِس کیٛازِ چھُ یہِ ظُلم یِوان کرنہٕ، یہِ کیٛازِ چھُ یِوان مارنہٕ؟ انشاءاللہ خۄدا دِیِن اَسہِ توفیٖق یہِ دُعا پرنس، یہِ سمجھنس تہٕ اتھ پٮ۪ٹھ عمل کرنس۔ یہِ دۄہ نیرِ انشاءاللہ، اَسہِ تھٲیِن تِمن منٛز یِمن خۄداوندِ مُتعالن ییٚمہِ دۄہ بخُش، یِم عظیٖم درجات دِتنکھ، تمام گۄناہ کٔرنکھ معاف، خۄدا تھٲیِن اَسہِ تہِ تِمنٕے منٛز۔ سعی و تلاش کٔرِو یِم کینٛہہ وقت یُس ییٚمہِ دۄہُک چھُ، یہِ گُزٲرِو دُعاہن منٛز۔ بیٛاکھ چھِ خصوٗصی زیارت، چھِ زیارت امام حسین در روزِ عرفہ۔ وُنہِ چھُ وقت، سۄ دِیِو انجام۔ زٕ رکعت نٮ۪ماز آسہِ پرنہِ نٮ۪مازِ عصرٕ پتہٕ۔ رٮ۪وایت چھِ یِتھ کٔنۍ کہِ کھُلہٕ مٲدانس منٛز گٔژھِو تَتنَس، پٔرِو یِم زٕ رکعت نٮ۪ماز۔ رٮ۪وایتن منٛز چھُ یِتھ کٔنۍ تَمہِ نٮ۪مازِ ہُنٛد ذِکر، گۄڈٕنِکِس منٛز سورہ حمد و توحید، دوٚیمِس منٛز سورہ حمد و سورہ کافرون، تَمہِ پتہٕ بِہِو کٔرِو دُعا۔ تہٕ وُنہِ چھُ اَتھ وقت یہِ دُعا، چوٗنٛکہِ نٮ۪ماز شامَس چھُ وُنہِ واریاہ وقت، تُہۍ ہیٚکِو بِہِتھ یہِ دُعا کٔرِتھ تہٕ مانوٗس گٔژھِتھ با معرفت امام حسین، مانوٗس گٔژھِتھ با خۄدا، برونٛٹھ کنہِ رٔٹِتھ سید الشہداء، خۄدایَس وَنو کہِ پروردگارا، اَسہِ نہ چھُ تَگان کلام کَرُن، نہ چھِ اَسہِ پَتہ منٛگُن کیٛاہ چھُ، وۄنۍ چھِنہٕ أسۍ اَنان وسیٖلہٕ سید الشہداء، انشاءاللہ أمۍ سٕنٛدِ برکت، أمِس امام بزرگوار سٕنٛدِ برکت انشاءاللہ سانٮ۪ن گۄناہَن کَرِ عفو تہٕ اَسہِ بخشہِ۔ بیٚیہِ یاد تھاوُن پرٛٮ۪تھ دُعاہَس منٛز فرج امام زمان عجل اللہ تعالیٰ فرجہ۔ یہِ تہِ چھِ ییٚمہِ عرفٕچ اَکھ خصوٗصیت کہِ یِم دُعا کَرَن، تِم تھاوَن یاد پنٛنِس وقتہٕ کِس اِمامَس، چوٗنٛکہِ أزیُک حسین چھُ اِمام سون۔ تہٕ آز تہِ چھُ یِم عرفاتَس منٛز، ییٚلہِ حٲج بیٚہوان چھِ، اِمام چھُ تور تشریٖف اَنان۔ تِم چھِ، رِوایتَن منٛز چھُ کہِ لُکھ چھِنہٕ پَرزٕناوان تٔمِس، مگر سُہ چھُ سارنٕے ہُنٛد بوزان، سُہ چھُ سارنٕے وٕچھان، سُہ چھُ سارنٕے پَرزٕناوان۔ تہٕ انشاءاللہ خۄدا کٔرِنۍ اَسہِ تہِ نصیٖب سُہ دۄہ ییٚلہِ أسۍ عرفات گژھو، ییٚلہِ خۄدا بُلایہِ پنٛنِس گَرَس منٛز، تہٕ خۄدا کٔرِنۍ بحق امام حسین تہٕ بحق یہِ دُعایہِ عرفہ اَسہِ نصیٖب زیارت امام زمان عجل اللہ تعالیٰ فرجہ الشریف۔ دوٚیِم نُقطہٕ یُس عرض چھُ یَژھان کَرُن، سُہ چھُ یہِ کہِ چوٗنٛکہِ پگاہ چھِ عیٖد، حالات یِم وٕنکِکۍ چھِ، یِمن منٛز چھُنہٕ اِجازت بٔڑۍ بٔڑۍ اجتماع کرنس، لہذا یِتھ کٔنۍ عیٖد الفطر برگزار آیہِ کرنہٕ، تِتھَے کٔنۍ گژھِ یِتھ کٔنۍ یہِ عیٖد تہِ، نٮ۪ماز ییٚتنَس کم آسن، تَتنَس گژھن نٮ۪ماز شاید برگزار یِتھ کٔنۍ عیٖد ہُنٛد گٔے۔ البتہ بٔڑۍ بٔڑۍ اجتماع یِم گژھان ٲسۍ، چوٗنٛکہِ ییٚمہِ بٮ۪مارِ ہِنٛدِ وجہ سۭتۍ گژھن نہٕ تِم۔ اَسہِ تہِ پَزَن یِم اَسہِ ہدایت یِوان دِنہٕ چھِ، یِم اَسہِ احتیاطی تدابیٖر یِوان دِنہٕ چھِ، اَسہِ پَزِ تِمَن پٮ۪ٹھ فِکِر کَرٕنۍ، تِم پَزَن اَسہِ عملاوٕنۍ، کیٛازِ بِلاخرے بوٚڑ بار اَکھ گۄناہ چھُ خودکشی۔ خودکشی چھُنہٕ یہِ کہِ اِنسان دی پھٲسۍ پانَس، خودکشی چھُ یہِ کہِ اِنسان کَرِ تِم چیٖز فراہم، ییٚمہِ سۭتۍ اِنسان مَرِ۔ تہٕ تَمہِ کھۄتہٕ بوٚڑ مُشکِل چھُ قتلِ نفس، کانٛہہ مارُن۔ یا یہِ چھُنہٕ ضروٗری أسۍ یِمو تہٕ تٔمِس یا مثلاً چھُرِ ٹھُکو یا گوٗلۍ ٹھُکوس۔ نہ، أسۍ بَناوو اسبابٕے تِم، ییٚمہِ سۭتۍ سُہ مَرِ۔ یِم زٕ چیٖز، یِم چھِ گۄناہِ عظیٖم۔ أسۍ ہٮ۪کو نہٕ کانٛہہ عبادت کٔرِتھ گۄناہو سۭتۍ، أسۍ ہٮ۪کو نہٕ کُنہِ خۄداے سٕنٛدِس قُرب حٲصِل کٔرِتھ غلط وَتہِ سۭتۍ۔ لہذا یِم اَسہِ مٲہریٖن وٕنکیٚس اَسہِ وَنان چھِ احتیاطی تدابیٖر، یِم تہِ برونٛٹھ کَنہِ ترٛایَکھ، وٕنکیٚس چھِ سوشل میٖڈیاہَس پٮ۪ٹھ تِم عام، تہٕ تِمَن پٮ۪ٹھ چھُ ضروٗری اَسہِ عمل کَرٕنۍ۔ تِم چھِ مدِ نظر تھاوٕنۍ۔ یہِ چھُنہٕ اِنسان پننُے یوت پان چھُنہٕ خطرس منٛز کینٛہہ، میانہِ سۭتۍ گژھِ نہٕ بیٛاکھ تہِ کُنہِ خطرس منٛز پیوٚن کینٛہہ۔ تہٕ قۄربٲنی مُتعلِق تہِ چھُ یِتھ کٔنۍ، چوٗنٛکہِ مذہبِ تشیعس منٛز چھِ مُستحب مؤکدہ، اہلِ سُنت چھِ یہِ جُز زانان، وٲجِب زانان۔ بہرحال، یہِ قۄربٲنی ییٚمِس خۄداے توفیٖق دی، قۄربٲنی کَرِ، مگر تِتھ کٔنۍ کہِ اَمہِ سۭتۍ گژھِ نہٕ بیٚیِس کانٛہہ مُشکِل یُن کینٛہہ۔ تِم تہِ احتیاطی تدابیٖر، یِم تہِ وٕنکیٚس وۄنۍ تقریٖباً گوٚو اَسہِ وۄنۍ مارچہِ پٮ۪ٹھ أتھۍ سۭتۍ، تقریٖباً چھِ وۄنۍ سارنٕے پَتہ کَم کَم چیٖز چھِ تِم، یا یِم گایِڈ لاینٕز آیہِ دِنہٕ قۄربٲنی پٮ۪ٹھ تہِ، تِم فالو کٔرِتھ اگر ہٮ۪کو أسۍ قۄربٲنی کٔرِتھ۔ سُہ بیٛاکھ چھُ سوال گٔے واریاہ نظر و نیازَن پٮ۪ٹھ تہِ، تَتھ کوٚر پٔتمہِ لَٹہِ تہِ عرض کہِ خوٗب نظرِ معین چھُ، أسۍ ہٮ۪کو مُختٔلِف طریٖقہٕ یِم نَکھٕ وٲلِتھ، أسۍ ہٮ۪کو بٲگرٲیِتھ تہِ اورٕ یورٕ، أسۍ ہٮ۪کو، وۄنۍ اگر کٲنٛسہِ پٔٹِکیوٗلَر کانٛہہ طریٖقہٕ چھُ، مےٚ ہسا چھُ یِتھَے کٔنۍ تھوٚومُت نظرِ معین، سُہ والہِ، مگر ہُم پرٛوٹوکال کَرِ، یِتھ کٔنۍ سوشَل ڈِسٹَنٕس چھِ، ماسک چھِ، یِم سینِٹایزَر چھِ، یِم کَرِ اَتھ منٛز تِم یوٗز۔ تہٕ اِنشاءاللہ مجالِس یِم آیندٕ یِنہٕ واجنہِ چھِ، ماہِ محرم چھُ عظیٖم تریٖن، تہٕ سون سورُے یُس اَسہِ ؤریُک میلان رِزق و روٗزی چھُ، سُہ چھُ اَسہِ سورُے معنوی رِزق و روٗزی یۄس چھِ میلان ببرکتِ سید الشہداء، سۄ چھِ اَسہِ یِموٕے مجلِسو سۭتۍ میلان، معرفت چھِ میلان یِموٕے مجلِسو سۭتۍ۔ اِنشاءاللہ کینٛژَن دۄہَن تام علماء بیٚہن، تِم کَرَن اَتھ پٮ۪ٹھ گایِڈ لاین دِن، کِتھ کٔنۍ چھِ کَرٕنۍ مجلِس برگُزار، کَتِنَس گژھِ، کَتِنَس کَرو، کَتِنَس کَرو نہٕ، کیٛاہ آسہِ، تہٕ سُہ اِنشاءاللہ یی برونٛٹھ کُن جلدی۔ حالانکہ أسۍ ہٮ۪کو یہِ ؤنِتھ کہِ یِتھ کٔنۍ أسۍ یِم مجالِس، محافل تہٕ یِم مراسم کران ٲسۍ، شاید یَتھ ؤریَس ہٮ۪کو نہٕ أسۍ تِتھ کٔنۍ کٔرِتھ کینٛہہ۔ تہٕ پننی معصیت، پننی گۄناہ یِم برونٛٹھ کُن پیٚیہِ، تہٕ یہِ بہتریٖن چیٖز کَتہِ روزِ عرفہ، پَرسُک ؤری، کَتہِ یِم باقٕے ؤری یِم مَناوان ٲسۍ، دستِ جمعی دُعا ٲسۍ پَران، مجالِس آسہٕ گژھان، مؤمنیٖن ٲسۍ یِوان، شرکت ٲسۍ کران، اکھ معنوی اکھ توشہٕ ٲسۍ اتہِ تُلان، توسل ٲسۍ یِمے اتھ ہارن سۭتۍ کران۔ سٲنی بدقسمتی، سٲنی گۄناہ آیہِ برونٛٹھ کُن کہِ یہِ توفیٖق نیوٗ خۄدایَن اَسہِ۔ خۄدا بہتر زانان، خۄدا بہتر زانان کر گژھِ اَسہِ یہِ بیٚیہِ نصیٖب کہِ أسۍ سَمو بیٚیہِ، أسۍ کرو تِتھَے کٔنۍ عزادٲری، مجالس، محافل، دُعا۔ یُتُے یوت ہٮ۪کو دُعا کٔرِتھ، خۄدایا، آز چھُ روزِ عرفہٕ، روزِ سید الشہداء، ببرکت سید الشہداء، یہِ بلاے کر اَسہِ نِش جلد از جلد دوٗر، تاکہِ أسۍ ہٮ۪کو بیٚیہِ تہِ سٔمِتھ۔ انشاءاللہ، اُمید چھِ کہِ یِم تہِ یِتھ کٔنۍ، چوٗنٛکہِ مےٚ چھُ واریاہ لَٹہِ عرض کوٚرمُت کہِ تُہۍ چھِو أکِس آیڈیالجی رِپرٛزنٛٹ کران، تُہۍ چھِو أکِس قومَس رِپرٛزنٛٹ کران۔ یِم فنٛکشن یِم أسۍ کران چھِ، یِم چھِ سٲنۍ قومی نُماد، قومی سِمبل اکھ۔ أسۍ کرو نہٕ یِم تِتھ کٔنۍ کہِ قومَس، مذہبَس پٮ۪ٹھ یی حرف۔ اشارتاً کرٕ بہٕ یہِ تہِ، انشاءاللہ، اگر برونٛٹھ کُن توفیٖق دیُت، کھوٗلِتھ کرو اتھ پٮ۪ٹھ بحث کہِ أسۍ گٔژھ نہٕ پگاہ قومس پٮ۪ٹھ یا مذہبس پٮ۪ٹھ کانٛہہ حرف یُن۔ مجتہدیٖنن ہُنٛد تہِ روٗزِو فالو کران، تِم کِتھ کٔنۍ چھِ گایڈ لاینز دِوان، تِم کِتھ کٔنۍ چھِ تدابیٖر دِوان، کِتھ کٔنۍ چھِ کیٛاہ چھُ برگُزار کرُن۔ تہٕ انشاءاللہ گژھِ یِم حالا، یِم تہِ مراسم چھِ، چاہے عیٖدِ غدیٖر چھُ، چاہے عیٖدِ مُباہلہ چھُ یِنہٕ وول، تہٕ کِتھ کٔنۍ گژھن، رہبرن تہِ چھُ فرمومُت، آقاے آیت اللہ آرافی ٲسۍ، تِہنٛدِ زبٲنۍ بوٗز مےٚ کہِ رہبر چھِ فرماوان کہِ تُہۍ کٔرِو سا یَتھ منٛز کینٛہہ نٔے چیٖز، یعنی چوٗنٛکہِ أسۍ ہٮ۪کو نہٕ تِتھ کٔنۍ برگُزار کٔرِتھ مجالس و محافل، البتہ نٔے چیٖز کٔرِو سا ایجاد، ییٚمہِ سۭتۍ یِم محافل تہٕ مجالس گژھن، مگر خطرٕ آسہِ کم یا خطرٕ آسہِ نہٕ کینٛہہ۔ تہٕ انشاءاللہ یہِ چھُ علماء بیان کران اتھ پٮ۪ٹھ کتھ۔ ترٛیٚیِم نۄقطہٕ تہٕ ٲخری نۄقطہٕ چھُ یہِ کہِ یہِ ماہِ مُبارک چھُ یا ماہِ حرام ذی الحج چھُ، یَتھ منٛز أسۍ شرفیاب گژھان ٲسۍ خۄداے سٕنٛدِس گرس دیٖدار کرنٕکۍ۔ تہٕ یہِ یِتھ کٔنۍ رہبرن فرموو، رہبر معظم انقلاب حفظہ اللہ، تِمو فرموو کہِ یہِ دوٗری یۄس چھِ، یہِ چھِ سانہِ خٲطرٕ سخ، واقعاً چھِ سخ۔ یہِ توفیٖق نیوٗ اَسہِ خۄداوندِ مُتعالن آزٕ کہِ أسۍ ہیٚچ نہٕ زیارت کٔرِتھ، یِمن تہِ آسہِ من استطاع سبیلا۔ تہٕ البتہ یہِ دوٗری روزِ نہٕ زیادٕ کالس، انشاءاللہ یہِ گژھِ دوٗر تہٕ یِمن خۄداے یہِ توفیٖق دی۔ اما اَمیُک مطلب چھُنہٕ کہِ یُس وۄنۍ أسۍ پنٕنۍ مثلاً یِم دُعاوو، حتیٰ کہِ یُس 10 دۄہن یُس أسۍ نٮ۪ماز ٲسۍ پران، وواعدنا موسیٰ، یَتھ منٛز ٲسۍ پران کہِ خۄداوندِ مُتعال اوس یژھان یِم گژھن روزُن شریٖک میانٮ۪ن حاجن۔ یِتھَے کٔنۍ آز دۄہ تہِ، پگاہ چھِ عیٖد، اَمہِ دۄہ تہِ کرو أسۍ کوٗشِش تِم عبادت سارے کرنس یِم آمژٕ چھِ، یِم وٲرِد گٔمژٕ چھِ، تاکہِ یِم حاجن ہٕنٛدۍ ثواب چھِ، تِم گژھن اَسہِ شاملِ حال۔ تہٕ آز چھُ شہادت جناب مسلم ابن عقیل، 9 ذی الحج، 8 ذی الحج گوٚو، چھِ زٕ واقعہ گٔمٕتۍ تاریخ اسلامس منٛز۔ اکھ واقعہ چھُ امام حسین علیہ الصلوۃ والسلام درٛاے مکہ منٛز حج اڈلیُک ترٲیِتھ، حجٕچ یا نیت بدلٲوٕکھ، مفرد نیت کٔرٕکھ، حج عمرس کٔرٕکھ نیت، درٛاے۔ دوٚیِم واقعہ چھُ امہِ دۄہ گوٚمُت، جناب مسلم علیہ السلامن کوٚر پننہِ قیامُک آغاز، یعنی سُہ یُس تاریخس منٛز چھُ کہِ دارالعمارس کوٚرُکھ محاصرٕ، یہِ گوٚو آغاز۔ تہٕ پتہٕ روٗدۍ راتس تٔمِس، پیٖرِ زن طوعہ اوس تٔمِس ناو، تِہنٛدِ گرِ۔ تہٕ آز روزِ 9 ذی الحج آے صُبحٲے تتھ گرس ابن زیاد سٕنٛز لشکر، محمد ابن اشعث یتھ کمانڈر اوس، تہٕ تِمو کوٚر جنگ۔ بعضی عبارت چھِ مسلمس، حضرت مسلمس ووٚنُکھ، "أسۍ دِموے امان"، بعضی چھِ زخمی گٔے۔ تہٕ ییٚمے دۄہ کٔرِکھ تِم گرفتار تہِ، تہٕ یِہوٚے دۄہ چھُ شہادت جناب مسلم ابن عقیل علیہ الصلوۃ والسلام۔ تہٕ خۄدایس ٲخرس پٮ۪ٹھ أمۍ سٕے شہیٖد سٕنٛدِ توسط، چوٗنٛکہِ ییٚمہِ روزِ عرفُک اکھ یُس مناسبت اتھ دُعاوو، عرفاتو، آہ و زٲریو، رشتہٕ تہٕ تقرب تہٕ توسل بدرگاہِ رب العزت چھُ۔ بیٛاکھ چھِ اتھ مناسبت، اہلِ بیتن گوٚو کربلاہُک سُہ سنگیٖن تہٕ سُہ منظر، سُہ گوٚو أزکہِ پٮ۪ٹھ شروٗع۔ گرچہِ کہِ خبر قتلِ مسلم، شہادتِ مسلم وٲژ نہٕ آز امام حسینس، یہِ وٲژ واریاہ پتہٕ، مگر معنوی لحاظ سُہ غم یُس چھُ، سُہ گوٚو أزکہِ پٮ۪ٹھ، یتھ أسۍ ونان چھِ پننہِ زبٲنہِ منٛز، کربلا گوٚو آز شروٗع۔ تہٕ ییٚمِس شہیٖد مظلوٗم غریٖب سٕنٛدِ توسلہٕ خۄداے سٕنٛدِ بارگاہہِ منٛز دَس بہٕ دُعا، یَتھ بٮ۪مارِ منٛز أسۍ مُبتلا گٔے، خۄدایا، بحق مسلم ابن عقیل، بحق سید الشہداء علیہ السلام، اَمہِ بٮ۪مارِ نِش تہِ تمام بشریتس نجات۔ یہِ بٮ۪مٲرۍ کرُن جلد از جلد ختم۔ اَسہِ دِ توفیٖق بیٚیہِ أسۍ سَمو، بیٚیہِ أسۍ کَرو بیٚیہِ۔ وۄنۍ یِتھ کٔنۍ أسۍ کَران ٲسۍ پنٛنہِ رسم و رسوٗمات یِم اَسہِ پَنٕنۍ ٲسۍ، پَنُن کلچر یِتھ کٔنۍ اوس، تہٕ کوٗشِش ٲسۍ کَران کہِ یِمَن دۄہَن سَمو، مومنیٖن بیٚہَن، وَنَن وٲلۍ وَنَن، بوزَن وٲلۍ بوزَن، أسۍ گژھو خۄدایَس نزدیٖک تہٕ بیٚیہِ کَرو احترام یِمَن دۄہَن ہُنٛد، یِم شعائر اللہ چھِ۔ خۄدایا، اَسہِ دِ بیٚیہِ توفیٖق تِم دۄہ مَناونٕکۍ، تِم مجلِس کَرنٕکۍ، تِم مراسم انجام دِنٕکۍ، بحق مسلم ابن عقیل۔ بیٚیہِ یِم تہِ کانٛہہ ییٚتہِ کانٛہہ بٮ۪مارا چھُ، بحق سفیٖر امام حسین، تٔمِس کٔرِن شفایہِ کاملہ و عاجل عطا۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔